بیت عظامن یُس تہِ کمال میلیو، یۄس تہِ عظمت میلے، یُس تہِ یِمن شان میلے، یُس تہِ یِمن وقار میلیو، یہ کسی دکان سے انہیں نہیں ملا ہے، یہ کسی کے گھر سے انہیں نہیں ملا ہے، بلکہ یِمن چھُ پانہٕ کمال عطا کرن وول کُس؟ بڑِ ؤنِو سٲری، یِمن چھُ پانہٕ کمال عطا کرن وول ذاتِ ذوالجلال حضرت اللہ جل شانہ جل جلال۔ یِمن چھُ پانہٕ کمال دِوان، ووٚن میون رسول خدا صلی اللہ تعالیٰ علیہ وسلم۔ ییٚتہِ پانہٕ پروردگار عالمین یِمن کمال عطا کرِ نہٕ، ییٚتہِ میون نبی یِمن عظمت عطا کرِ نہٕ، وہاں دنیا کے کسی انسان کی مجال نہیں ہے کہ ان سے یہ کمال چھین سکے۔ تِکیازِ فانوس بن کے جس کی حفاظت ہوا کرے، وہ شمع کیا بجھے جسے روشن خدا کرے۔ اہل بیتن چھُ کمال دِوان وول کُس؟ تلہٕ حض بڑِ کرو سٲری کلام۔ اہل بیتن چھُ کمال دِوان وول کُس؟ یِمن عظمت دِوان وول کُس؟ خدا تہٕ رسول خدا صلی اللہ علیہ وسلم۔ اوے چھُ مولانا حسن رضا خان فاضل بریلوی رحمت اللہ تعالیٰ علیہ فرماوان، دپان، کس زبان سے ہو بیاں مدح شان اہل بیت۔ ہمارے پاس وہ الفاظ نہیں ہے، ہمارے پاس وہ انداز نہیں ہے، ہمارے پاس وہ طریقہ نہیں ہے جس طریقے سے ہم ان لوگوں کی عظمت بیان کریں۔ تِکیازِ یِمن چھُ پانہٕ عظمت بیان کران خدا، یِہنٛز عظمت چھُ پانہٕ بیان کران رسول خدا۔ مدح گوئے مصطفیٰ ہے مدح خوان اہل بیت۔ ییٚتہِ پانہٕ نبی تہٕ خدا آسہِ یِہُنٛد تذکر میانی جوانا کران، وہاں ہم کیا تذکرہ کریں گے؟ دھیان چھا سارنٕے مےٚ کُن؟ وہاں ہم کیا تذکرہ کریں گے؟ تو آؤ، اب ان شان والوں کی شان دیکھ لو کیا ہے۔ دیکھو ان ہستیوں کا مقام کتنا بلند اور بالا ہے۔ یِمن مقام دِوان وول کُس؟ بولیے، یِمن مقام دِوان وول کُس؟ یِمن مقام دِوان وول کُس؟ خدا تہٕ رسول خدا۔ میانیو جوانو، میانیو بزرگو، اور ایک بات سماعت کر لیجئے۔ اللہ مشہور میٲنِس نبی صٲبُن حدیث مبارک، میون کائنات نبی علیہ السلام فرماوان، حسین منی وانا من الحسین۔ میون نبی علیہ السلام فرماوان، حسین چھُس بہٕ، بٕے چھُس حسین، امام حسن چھُس بہٕ تہٕ بٕے چھُس حسن۔ امیُک مطلب کیٛاہ گوٚو میانیو جوانو، میانیو بزرگو؟ گویا میون نبی چھُ ژےٚ سمجھاوان، میون نبی چھُ ژےٚ فکرِ تاران۔ میرا نبی تمہیں سمجھا رہا ہے۔ یُس یِمن دۄن محبت کرِ، تٔمۍ کوٚر نبیَس محبت۔ شاباش۔ یُس یِمن دۄن محبت کرِ، تٔمۍ کوٚر۔ یُس یِمن ماے بَرِ، تٔمۍ بٔر۔ یُس یِمن سۭتۍ دُشمنی تھایہِ، تٔمۍ تھٲو۔ یُس یِمن سۭتۍ عداوت تھایہِ، تٔمۍ تھٲو۔ رسول خدایس سۭتۍ عداوت، یہ بات تو تم نے بارہا سن کے رکھی ہے، اس بات پہ تم نے بار بار بیان سنا ہے۔ یہِ گوٚو اکہِ اینگلہٕ یہِ کلام، مگر بیٚیہِ اینگلہٕ اگر وٕچھو، چاہے نبی کا کردار، چاہے مصطفیٰ کے کردار کی بات کی جائے یا نبی کے گفتار کی بات کی جائے، نبی کے حسن و جمال کی بات کی جائے، میرے نبی کی شجاعت کی بات کی جائے، میرے نبی کی ہیبت کی بات کی جائے، اللہ میرے نبی کا چلنا ہو، اٹھنا ہو، بیٹھنا ہو، جس لحاظ سے بھی تمہیں نبی کا مظہر کامل دیکھنا ہو، ایک امام حسن کو دیکھو، ایک امام حسین کو دیکھو۔ اللہ رب العالمینس کُن چھُ بے حد حمد و ثنا، ییٚمۍ پاک پروردگار عالمینن تۄہہِ تہٕ مےٚ آز یتھ بابرکت، باعزت، پر نور، پر منور مجلس اندر جمع گژھنُک توفیق عطا کوٚر۔ توبت بنیو درود و سلام آقا نامدار جناب سرور کون و مقام مصطفیٰ جان رحمت شمع بزم ہدایت، بے کسن ہندس کسس، بے بسن ہندس بسس، یتیمن ہندس والیس آقا نامدار یعنی کہ جناب حضرت محمد رسول اللہ صلی اللہ اللہ تعالیٰ علیہ وسلمن پٮ۪ٹھ، یِہِنٛدۍ أسۍ گۄناہگار اُمتی چھِ اور یِمو أسۍ گۄناہگار اُمتی تسلیٖم کٔرۍ۔ تہٕ برابر چھُس بہٕ توٚتتھ تام تُہنٛدِس یتھ خدمتس اندر حاضر خدمت، یوٚتتھ تام پیٖر صٲب تشریٖف انن۔ تہٕ بالکل چھُ واریاہ کم قلیٖل تِم لمحات ییٚلہِ تُہۍ زیارت کٔرِو میٲنِس پیٖر صٲبٕنۍ، انشاءاللہ۔ سٲری روزو بڑٕ اطمینان سان، جگہ پنُن تھاوو سیٹ کٔرِتھ۔ یِم نیٚبرٕ چھِ نژان جلسہٕ گاہس نیٚبرۍ، یِمن تہِ چھم گُزٲرِش، بہتر گژھِ رضاکارو بغٲر یِم تہِ نژان چھِ تہٕ یِم کرن کوٗشش جلسہٕ گاہس منٛز اندر اژنٕچ، برائے مہربانی۔ آیہ کریمہ یۄس مےٚ تۄہہِ لولہٕ والٮ۪ن برونٛہہ کنہِ تلاوت کرنُک شرف حٲصِل سپُد، امہِ کی مصداق و تناظرات مد نظر تھٲوِتھ کرٕ بہٕ کینٛژن جامع کلماتن ہُنٛد تذکر۔ اللہ رب العالمین فرماوان، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ بہٕ کرٕ لفظی ترجمہٕ، امہِ پتہٕ کرٕ بہٕ کما حقہ ژھۄٹٮ۪ن تہٕ مۄٹٮ۪ن الفاظن منٛز امیُک تفصیل بیان۔ اللہ تعالیٰ فرماوان کہ خدا چھُ یی یژھان، اے نبی سٕنٛدیو گرٕ والیو، کہ اللہ تعالیٰ کرِ تۄہہِ نِش ہر کانٛہہ ناپٲکی دوٗر اور پاک کٔرِتھ کرِ تۄہہِ خدا مزید صاف تہٕ سُترٕ۔ اہل بیت عظامن ہُنٛد تذکر کرُن، یِہِنٛدۍ کمال، یِہِنٛدۍ فضائل، یِہِنٛز شان بیان کرٕنۍ، یہ آج کا کوئی نیا کام نہیں ہے، بلکہ ییٚلہِ تُہۍ قرآن کریم مطالعہ کٔرِو، اللہ رب العالمین چھُ جگہ جگہ اہل بیتن ہُنٛد تذکر کران۔ اور میون نبی علیہ السلام اوس پننٮ۪ن صحابہ کبارن درمیان پننٮ۪ن اہل بیتن ہُنٛد تذکر کران، تو پتہ چلا کہ اہل بیت عظامن ہُنٛد تذکر کرُن یہ آج کا کوئی نیا کام نہیں ہے، بلکہ سب سے پہلے یہ اللہ کا طریقہ ہے، اس کے بعد میرے آقا کی سنت ہے۔ اوے موٗجوٗب فرموو اعلیٰ حضرت امام احمد رضا خان فاضل بریلوی رحمۃ اللہ تعالیٰ علیہ، یِہُنٛد لۄکُٹ برادر مولانا حسن رضا خان فاضل بریلوی رحمۃ اللہ علیہ فرماوان کہ زبان سے ہو بیان مدح شان اہل بیت۔ دپان ہمارے پاس وہ زبان ہی نہیں ہے جس زبان سے ہم اہل بیت کا تذکرہ کر سکیں گے۔ کیازِ؟ ییٚمیُک تذکر قرآنس منٛز موجود آسہِ، بڑِ ونو سٲری، ییٚمیُک تذکر قرآنس منٛز موجود آسہِ، ییٚمیُک تذکر پانہٕ آسہِ رسول خداین صلی اللہ علیہ وسلمن کوٚرمُت، وہاں ایک عام انسان کی کہاں مجال ہے، وہاں ایک عام بندہ کہاں سے وہ الفاظ اور کہاں سے وہ زبان لا سکتا ہے؟ یِمو الفاظو سۭتۍ، ییٚمہِ زبانہِ سۭتۍ سُہ تذکر بیان کرِ۔ اوے چھُ مولانا حسن رضا خان فاضل بریلوی رحمۃ اللہ علیہ فرماوان، عاجزی ہُنٛد تہٕ محبتُک اظہار کٔرِتھ فرماوان کہ زبان سے ہو بیان مدح شان اہل بیت۔ دپان اسہِ نِش چھنہٕ سۄ زبانٕے ییٚمہِ زبٲنۍ أسۍ اہل بیتن ہُنٛد تذکر بیان کرو۔ کیازِ؟ دپان مدح خوئے مصطفیٰ ہے مدح خوان اہل بیت۔ ییٚتہِ پانہٕ رسول کریم صلی اللہ علیہ وسلم یِمن تاجدارن ہُنٛد، یِمن کمال والٮ۪ن ہُنٛد، یِمن عظمت والٮ۪ن ہُنٛد تذکر کرن وول آسہِ، وہاں ہم کیا تذکرہ کر سکتے ہیں؟ امہِ پتن مولانا حسن رضا خان فاضل بریلوی علیہ رحمہ فرماوان، دپان ان کی پاکی کا خدائے پاک کرتا ہے بیان۔ دپان یِہنٛزِ پٲکیزگی ہُنٛد چھُ پانہٕ کران کُس بیان؟ بڑِ، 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 کُس بیان؟ خدا۔ ان کی پاکی کا خدائے پاک کرتا ہے بیان، آیۂ تطہیر سے ظاہر ہے شان اہل بیت۔ اب اگلا شعر سماعت کر لیجئے، اس سے آپ کا ایمان تازہ ہو جائے گا۔ دپان بے اجازت ان کے گھر میں جبریل بھی آتے نہیں۔ ارے جبریل اگر کسی کے گھر میں جانا چاہے، اللہ سے پرمیشن مانگ کے کسی کے گھر میں جانا چاہے، جبریل چھُنہٕ ژےٚ تہٕ مےٚ ماتحت اتہِ وننس، ہے ڈار صٲب، ہے بٹ صٲب، ملک صٲب، فلٲنۍ صٲب، فِسٲنۍ صٲب، بہٕ حض چھُسے دروازس پٮ۪ٹھ کھڑا، مےٚ چھا اندر اژنس اجازت؟ جبریل امین چھُنہٕ ژےٚ تہٕ مےٚ یہِ چیٖز وننس خٲطرٕ محتاج کینٛہہ۔ جبریل جب چاہے تو اندر آ سکتا ہے، لیکن مولانا حسن رضا خان فاضل بریلوی علیہ رحمہ عقیدہ دے رہا ہے، ان شان والوں کی شان سنا رہا ہے، ان کمال والوں کا کمال بتا رہا ہے کہ بے اجازت ان کے گھر میں جبریل آتے نہیں۔ قدر والے جانتے ہیں عز و شان اہل بیت۔ تو چھا دھیان سارنٕے؟ تو آخری جملہ سماعت کر لیجئے۔ فرماوان، دپان، بے ادب گستاخ فرقہ کو سنا دے اے حسن۔ پیغام، بے ادب گستاخ فرقہ کو سنا دے اے حسن، یوں بیاں کرتے ہیں سنی داستان اہل۔ نہ، بیٚیہِ وَنہٕ بہٕ، بیٚیہِ وَنہٕ بہٕ۔ بے ادب گستاخ فرقہ کو سنا دے اے حسن، یوں بیاں کرتے ہیں سنی داستان اہل بیت۔ رب العالمین فرماوان، انما یرید اللہ لیذہب عنکم الرجس اہل البیت۔ اللہ تعالیٰ چھُ یی یژھان، اے نبی سٕنٛدیو گھر والیو، کہ اللہ تعالیٰ کرِ تۄہہِ نِش ہر کانٛہہ ناپٲکی دوٗر۔ اب دیکھنا یہ ہے، اللہ تعالیٰ ہن کوٚر لفظ رجس بیان، بیٚیہِ لفظ اہل البیت بیان۔ کٔژ چیٖز؟ بڑِ بڑِ۔ کٔژ چیٖز؟ زٕ چیٖز۔ یِمن دۄن چیٖزن پٮ۪ٹھ چھُ غور کرُن کہ خدا ونان، أسۍ کرو تۄہہِ نِش ہر کانٛہہ ناپٲکی دوٗر۔ ناپٲکی چھِ ہۄپٲرۍ نالٮ۪ن منٛز تہِ آسان، ناپٲکی چھِ ہۄپٲرۍ کچرٕ ڈیرن پٮ۪ٹھ تہِ آسان۔ وۄنۍ وٕچھو اتٮ۪ن کۄس ناپٲکی چھِ مُراد۔ اکہِ روایتہِ مطابق علماء کرام فرماوان، اتھ نِش چھُ شیطان مُراد یا شیطٲنی کارنامہٕ۔ بعض روایتو مطابق علماء فرماوان کہ رجسُک اطلاق چھُ گۄناہ، یعنی رجسس نِش چھُ گۄناہ مُراد، عذاب مُراد یا دیگر نجاست مُراد۔ حتیٰ کہ بعض علماء نے یہ بھی لکھا کہ رجس سے شک مراد ہے۔ البتہ امام زہری فرماوان کہ ہر ناپسندیدہ چیزس چھِ رجس ونان۔ دوٚیِم چیز، اب دیکھنا یہ ہے، اہل البیتس نِش کیا چھُ اتٮ۪ن مُراد۔ اتھ سلسلس منٛز چھِ مفسرین کرامن ہٕنٛدۍ مختلف اقوال۔ البتہ صحابہ کبار، تابعین عظام اور مفسرن ہٕنٛز اکھ جماعت چھِ فرماوان کہ اہل البیتس نِش چھُ مُراد علی، فاطمہ، حسن تہٕ حسین۔ نہیں، بلند آواز۔ علی، فاطمہ، حسن اور مفسرن ہٕنٛز بیاکھ جماعت فرماوان کہ اہل البیتس نِش چھِ اتٮ۪ن نبی صٲبنہِ ازواج مطہرات مُراد۔ البتہ متعدد تہٕ صحیح طریقو سۭتۍ چھُ ثٲبت کہ میٲنۍ نبی پاک علیہ السلامن اوٚن اکہِ دۄہ تشریف، حضرت علی، فاطمہ، حسن تہٕ حسین، یِم ژوروے چھِ سۭتۍ، مگر شان چھِ ییٚمہِ آیہِ، وقار چھُ ییٚمہِ آیہِ، اللہ منظر چھُ ییٚمہِ آیہِ۔ أکِس اکھ چھِ یِم تھپھ کٔرِتھ پکان، فرمان ییٚلہِ تاجدارن تشریف تھوو، علی تہٕ فاطمہ بیہنو میٲنۍ نبی علیہ السلامن برونٛہہ کنہِ۔ حضرت امام حسن تہٕ امام حسین، یِم رٔٹۍ میٲنۍ تاجدارن دۄنوَے بارٕنۍ کۄچھِ منٛز۔ اتی ؤج میٲنۍ نبی صٲبن یِمن تہٕ پانس ژادر۔ پتہٕ کٔر نبی صٲبن یِہے آیت تلاوت، انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اب اگر ان تشریحات کے مطابق تشریح کی جائے، ترجمہ کی جائے، بس میں آگے بڑھتا ہوں۔ اللہ تعالیٰ چھُ یی یژھان، اے علی، اے فاطمہ، اے حسن، اے حسین، اے نبی صٲبنیو گھر واجنیو، خدا چھُ یی یژھان، اللہ تعالیٰ کرِ تۄہہِ نِش شیطان دوٗر، شیطٲنی کارنامہٕ دوٗر، ہر کوئی گناہ تم سے دور کیا جائے، ہر عذاب تم سے دور کیا جائے، ہر نجاست تم سے دور کی جائے، ہر شک تم سے دور کیا جائے، ہر ناپسندیدہ عمل تم سے دور کی جائے۔ مےٚ دوٚپ مولا، اتنی کرم نوازی کیوں ہو رہی ہے ان پر؟ دوٚپُن، وجہ تو یہ ہے کیونکہ میرے نبی کی آل کا مسئلہ ہے۔ یہ کوئی عام نہیں ہے، یہ کوئی عام لسٹ میں درج نہیں ہے، کیونکہ ان کی نسبت خاص ہے، ان کی نسبت میرے مصطفیٰ کے ساتھ خاص ہے۔ جس طرح میرے نبی بے عیب ہے، اسی طرح یہ بھی بے عیب رہنے چاہیے۔ یِتھ پٲٹھۍ میون نبی چھُ پاک، یِتھے پٲٹھۍ گژھن یِم تہِ پاک روزٕنۍ۔ تۄہہِ چھا دھیان سارنٕے؟ تو دوستان محترم، میانیو جوانو، میانیو بزرگو، آؤ ذرا اب توجہ سے سماعت کر لیجئے۔ اللہ تبارک و تعالیٰ خدایَن، اللہ اہل بیت عظامن یُس تہِ کمال میلیو، یۄس تہِ عظمت میلے، یُس تہِ یِمن شان میلے، یُس تہِ یِمن وقار میلیو، یہ کسی دکان سے انہیں نہیں ملا ہے، یہ کسی کے گھر سے انہیں نہیں ملا ہے، بلکہ یِمن چھُ پانہٕ کمال عطا کرن وول کُس؟ بڑِ ؤنِو سٲری، یِمن چھُ پانہٕ کمال عطا کرن وول ذاتِ ذوالجلال حضرت اللہ جل شانہ جل جلال۔ یِمن چھُ پانہٕ کمال دِوان وول میون رسول خدا صلی اللہ تعالیٰ علیہ وسلم۔ ییٚتہِ پانہٕ پروردگار عالمین یِمن کمال عطا کرِ نہٕ، ییٚتہِ میون نبی یِمن عظمت عطا کرِ نہٕ، وہاں دنیا کے کسی انسان کی مجال نہیں ہے کہ ان سے یہ کمال چھین سکے۔ تِکیازِ فانوس بن کے جس کی حفاظت ہوا کرے، وہ شمع کیا بجھے جسے روشن خدا کرے۔ اہلِ بیتن چھُ کمال دِوان وول کُس؟ تلہٕ حض بڑِ کرو سٲری کلام۔ اہلِ بیتن چھُ کمال دِوان وول کُس؟ یِمن عظمت دِوان وول کُس؟ خدا تہٕ رسول خدا صلی اللہ علیہ وسلم۔ اوے چھُ مولانا حسن رضا خان فاضل بریلوی رحمت اللہ تعالیٰ علیہ فرماوان، دپان، کس زبان سے ہو بیاں مدحِ شانِ اہلِ بیت؟ ہمارے پاس وہ الفاظ نہیں ہے، ہمارے پاس وہ انداز نہیں ہے، ہمارے پاس وہ طریقہ نہیں ہے جس طریقے سے ہم ان لوگوں کی عظمت بیان کریں۔ تِکیازِ یِمن چھُ پانہٕ عظمت بیان کران خدا، یِہنٛز عظمت چھُ پانہٕ بیان کران رسول خدا۔ مدح گوئے مصطفیٰ ہے مدح خوانِ اہلِ بیت۔ ییٚتہِ پانہٕ نبی تہٕ خدا آسہِ یِہُنٛد تذکر میانہِ جوانا کران، وہاں ہم کیا تذکرہ کریں گے؟ دھیان چھا سارنٕے مےٚ کُن؟ وہاں ہم کیا تذکرہ کریں گے؟ تو آؤ، اب ان شان والوں کی شان دیکھ لو کیا ہے، ان عظمت والوں کی عظمت دیکھ لو کیا ہے، ان کمال والوں کا کمال دیکھ لو کیا ہے، ان مقام والوں کا مقام دیکھ لو کیا ہے۔ طبرانی شریف روایت، میٲنۍ نبی پاک علیہ السلامن کوٚر بیان، تۄہہِ منٛز چھُنہٕ توٚتام مومنٕے کانٛہہ۔ اہن حض میانہِ نبی، زُو وند چانٮ۪ن یِمن کلامن، توٚتام چھُنہٕ اسہِ منٛز مومن کانٛہہ۔ میون نبی علیہ الصلوۃ والسلام فرماوان، یوٚتام نہٕ میٲنِس جانس پننہِ جانہٕ کھۄتہٕ زیادٕ پیار کٔرِو، یوٚتام نہٕ میانٮ۪ن اولادن پننیو اولادو کھۄتہٕ زیادٕ پیار کٔرِو، یوٚتام نہٕ میٲنِس عیالس پننہِ عیال کھۄتہٕ زیادٕ پیار کٔرِو، اور یوٚتام نہٕ میٲنِس ذاتس پننہِ ذاتہٕ کھۄتہٕ زیادٕ پیار کٔرِو۔ باقی چیز کرو نہٕ أسۍ وٕنکٮ۪ن ڈسکس کینٛہہ۔ اتھ منٛز آو اولاد لفظ استعمال کرنہٕ۔ اما میٲنِس نبی صٲبٕنۍ اولاد چھِ کم؟ سرفہرست اگر کلام کرو، اتہِ چھُ مےٚ امام عالی مقام امام حسن نظرِ گژھان، بیٚیہِ امام حسین نظرِ گژھان۔ خبر ژٕ ما کرِہے مےٚ اورٕ واپس سوال، اے مولوی صٲبا، امام حسن تہٕ امام حسین، یِم چھِ فاطمہ زامٕتۍ، یِم کپٲرۍ بنے نبی صٲبٕنۍ شُرۍ، یِم کپٲرۍ بنے نبی صٲبٕنۍ اولاد؟ بہٕ چھسے دپان، یہی تو تمہارے مطالعہ میں کمزوری ہے۔ کاش تم نے نبی کی عظمت پڑھے ہوتے، کاش تم نے اپنے نبی کا مقام پڑھا ہوتا۔ میٲنۍ نبی صٲبن کٔر پنٕنۍ خصوصیت بیان، دوٚپُن، سارنٕے نبین ہٕنٛدٮ۪ن اولادن ہُنٛد سلسلہٕ تھوٚو خداین تِہنٛدوٕے پُشتو منٛز جٲری تہٕ سٲری۔ تہِ کیٛاہ مطلب گوٚو؟ آدمہٕ سٕنٛدۍ اولاد آے آدمہٕ سٕنٛدے پُشتہٕ منٛز، نوح علیہ السلامن ہٕنٛدۍ اولاد آے نوح علیہ السلامن ہٕنٛدے پُشتہٕ منٛز، ابراہیم سٕنٛدۍ اولاد آے ابراہیم علیہ السلام سٕنٛدے پُشتہٕ منٛز، اسحاق علیہ السلامن ہٕنٛدۍ پیغام، یہِ ہسا یہِ اولاد آے اسحاق علیہ السلام سٕنٛدے پُشتہٕ منٛز۔ یِم تہِ نبی خداین یتھ کائناتس سوزن، یِم تہِ رسول خداین یتھ کائناتس سوزن، یِم تہِ اولاد خداین تِمن عطا کٔرن، تِم کٔرۍ خداین تِمن پننہِ پُشتہٕ منٛز عطا۔ لیکن میون نبی پنٕنۍ عظمت بیان کران، دپان، میانٮ۪ن شُرٮ۪ن ہُنٛد سلسلہٕ تھوٚو خداین علی اور فاطمہ کے ذریعے سے جاری رکھ دیا۔ میانٮ۪ن شُرٮ۪ن ہُنٛد سلسلہٕ تھوٚو خداین فاطمہ سٕنٛدِ ذٔریعہٕ جٲری، یعنی قیامت کِس صبحس تام یِہنٛزن رگن منٛز علی سُنٛد خوٗن لبنہٕ یِیہِ۔ فاطمہ کا خون جن رگوں میں پایا جائے گا، ظٲہری آسن تِم پننِس مٲلِس ماجہِ ہٕنٛدۍ اولاد، مگر در حقیقت وہ مصطفیٰ کے بیٹے۔ تِمنٕے منٛز چھُ سرفہرست امام حسن تہٕ امام حسین۔ توٚتام گژھِ نہٕ چون ایمان مکمل، یوٚتام نہٕ ژےٚ پننیو شُریو کھۄتہٕ ٹوٹھ آسہِ امام حسن تہٕ امام حسین۔ مگر یُتھُے کلام تھٲیِو محدوٗد امام حسنس، امام حسینس تام۔ یِمے زٕ چھِنہٕ نبی صٲبس اولاد کینٛہہ، بلکہِ ییٚلہِ تُہۍ نسب نامہٕ از تام تہِ رلٲیِو، شاہ ہمدان تہِ چھُ نبی صٲبنٕے اولاد۔ بڑِ، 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 سبحان اللہ۔ شاہ سلطان تہِ چھُ نبی صٲبنٕے اولاد، شاہ سمنان تہِ چھُ نبی صٲبنٕے اولاد، شاہ جیلان تہِ چھُ نبی صٲبنٕے اولاد۔ یِم لُکھ مُہِم چھِ چلاوان، ہے ؤلین ہٕنٛدٮ۪ن دربارن منٛز کیٛاہ چھُ میلان؟ یِم دپان، اگر اسہِ اتہِ حکوٗمت یی، ہم یہ آستانے نعوذ باللہ من ذالک جلا کر راکھ کر دیں گے۔ میں کہنا چاہتا ہوں، اپنے آپ کو مومن اور مسلمان بتانے والے، تب تک تمہارا ایمان مکمل نہیں بن سکتا ہے، یوٚتام نہٕ پننیو شُریو کھۄتہٕ زیادٕ شاہ جیلان ٹوٹھ آسی۔ یوٚتام نہٕ سید اولاد پننیو شُریو کھۄتہٕ زیادٕ ٹوٹھ آسہِ، تب تک تمہارا ایمان مکمل نہیں بن سکتا ہے۔ وۄنۍ کر ژٕ پانے خیال، یِہنٛدِ محبتہٕ بغٲر سون ایمان گژھِ نہٕ مکملٕے۔ ہائے، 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 ان عظمت والوں کی عظمت کا عالم کیا ہوگا؟ صلی اللہ علیک یا رسول اللہ وسلم۔ اتھٕ نٮ۪بر کٔرۍ دَپُس، سانہِ ذِمہٕ وار۔ لا صلی اللہ علیک یا رسول اللہ وسلم۔ بہٕ تھاوٕ پنُن کلام کنٹینیو، البتہ تمہِ برونٛہہ چھِ مےٚ گُزٲرِش، ییٚمہِ مجلسہِ ہٕنٛدِ حوالہٕ أسۍ چھِ دوٗر پٮ۪ٹھ یِوان یِمن پروگرامن منٛز، پتہٕ چھِ ضروٗری گرِکۍ دپان، اورٕ اوٚنوا توٚبرُک؟ وۄنۍ ونان چھا؟ یہِ چھُنہ کٲشُر مشہوٗر اکھ، اتھ أسۍ ونو ڈایلاگٕے، یہِ پننہِ گرِ چھِ أسۍ ونان، ییٚلہِ تہِ أسۍ کُنہِ جایہِ گژھو، مگر یتھ چیٖزس توٚبرُک چھُ ناو، سُہ نیوٗ نہٕ اَسہِ زٕہٕنۍ تہِ گرٕ۔ خبر مےٚ گژھِ معٲفی دِنۍ۔ یتھ چیٖزس اسہِ توٚبرُک ناو چھُ، سُہ نیوٗ نہٕ اَسہِ زٕہٕنۍ گرٕ۔ یور یِنہٕ پتہٕ اوس بوٚڑ توٚبرُک، سُہ اوس بانٮ۪ماز بنُن۔ وَن سا کُس چھُ بنان؟ نہ وازا بوزو اکہِ کن بیٚیہِ کن ترٛاوو، وۄتھو تہٕ نیرو۔ مزا تُلو، نعتا بوزو، وۄتھو تہٕ نیرو۔ بیانا بوزو اکہِ کن بیٚیہِ کن ترٛاوو تہٕ وۄتھو نیرو۔ توٚبرُک چھُ یِہوٚے۔ توٚبرُک چھُ، اگر یہِ کِتابہِ ہن گرٕ نِمو، یہِ پرو، امہِ منٛز ہیٚچھو، اسہِ روزِ ذہنس منٛز، نہ، أسۍ ٲسۍ حسینی کانفرنسہِ منٛز، اسہِ دیُت امام حسینن تتہِ خٲرات۔ ہم نے وہی تبرکات اپنے گھر لایا ہے۔ یہِ چھِ اسلٲمی اخلاق و آداب کِتاب، بڑٕ مشہوٗر و معروٗف۔ یِتھ پٲٹھۍ تہِ میٲنۍ نبی پاک علیہ السلامن پنٕنۍ کردار ہٲوۍ، سٲری سیٖرتُک مطالعہ ژھۄٹٮ۪ن تہٕ مۄٹٮ۪ن الفاظن منٛز، یتھ منٛز یہِ ہسا یہِ علماہو جمع کٔرمٕتۍ، تہٕ وۄتھُن کِتھ پٲٹھۍ، بِہُن کِتھ پٲٹھۍ، شۄنٛگُن، کھیوٚن چیوٚن، لباس، اندر نٮ۪بر کلام، وتہِ کِتھ پٲٹھۍ پکُن، اکھ اکھ چیٖز چھُ یتھ منٛز بیان۔ اوے چھُ یتھ ناوٕے اسلامی اخلاق و آداب۔ کیازِ روزمرہ چھِ أسۍ کامہِ کٔرتھٕے، روزمرہ چھِ أسۍ شۄنٛگان، روزمرہ پلو لاگان، روزمرہ بوٗٹھ کڑان، بوٗٹھ لاگان، بوٗٹھ کڑان، وغیرہ وغیرہ۔ یِم تہِ أسۍ ایٚکٹِوِٹیٖز پٔر ڈے چھِ پننِس پانس سۭتۍ کران۔ اگر وۄنۍ تِتھے پٲٹھۍ کرو، یِتھ پٲٹھۍ ہوو نبیَن، ثواب میلہِ، سُنتس پٮ۪ٹھ گژھِ عمل۔ لہذا یہِ کِتابہِ ہن واتہِ تۄہہِ برونٛٹھ کُن، یہِ کرو حٲصِل۔ بیٚیہِ چھُ حیا اور پردہ۔ توٚبرُک چھُ یِہوٚے۔ یہِ نِمو پننٮ۪ن، یہِ ہسا یہِ بیٚنٮ۪ن، پننٮ۪ن ماجٮ۪ن ترٛاوو کۄچھِ منٛز۔ اگر تمہیں پڑھنا نہیں آتا، وہ پڑھ سکتی ہے، اگر انہیں نہیں، تم پڑھ سکتے ہو۔ گرس منٛز آسہِ ضروٗری کانٛہہ نتہٕ کانٛہہ ییٚمِس یہِ کِتاب تگہِ پرٕنۍ۔ اگر پٔر ڈے اکھ اکھ پیج ترٛاوو یَلہٕ، پتہٕ کھولو، پتہٕ پرو، موج آسہِ برونٛہہ کنہِ، بیٚنہِ آسہِ برونٛہہ کنہِ، خاندارنہِ آسہِ برونٛہہ کنہِ، سۄ وٕچھ پانے حیا کتھ چیٖزس چھُ ناو، پردٕ کتھ چیٖزس چھُ ناو۔ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، ییٚمِس حسین سٕنٛدِ ناوٕ تۄہہِ از کانفرنس، أمۍ سٕنٛز موج حضرت سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا، یہِ چھُ ضروٗری پننِس گرس منٛز یہِ کِتاب واتناوٕنۍ، تاکہِ میانہِ بیٚنہِ یِم تہِ اسہِ گرن منٛز خاتوٗن روزان چھِ، وہ سیکھیں گے کہ حیا۔ حیا کیٛاہ گوٚو تہٕ پردٕ کیٛاہ گوٚو، بیٚیہِ شانِ والدین۔ یتھ منٛز چھِ والدینن ہٕنٛز وفادٲری۔ بہٕ کوٗتاہ ونہٕ تۄہہِ، یہِ سورُے چھُ أزکہِ پروگرام کہِ حوالہٕ ییٚتٮ۪ن یہِ مواد مےٚ برونٛٹھ کُن آمُت۔ البتہ بیٛاکھ خاص کتاب، 350 بٮ۪مارٮ۪ن ہُنٛد علاج، دکھ درد اور بیماریوں کا علاج۔ یہِ واتناوو پننٮ۪ن گرن منٛز۔ أسۍ تھٔکۍ وۄنۍ ڈاکٹرن فیس بٔرۍ بٔرۍ۔ از برو نبی صٲبنہِ نسخس فیس۔ اپنے گھر میں اس کتاب کو لے کر کے جائیں گے۔ 100 یا 120 رۄپیہِ آسہِ یتھ کتابہِ، یہِ ہسا یہِ قۭمتھ۔ اگر گرِ کھولو یہِ نسخہٕ، پتہٕ وٕچھو، اما مےٚ چھُ از فلٲنۍ تکلیف، اللہ، پتہٕ کھولو، پتہٕ وٕچھو یتھ منٛز کیٛاہ چھُ آمُت بیان کرنہٕ، اتھ کُس وظیفہٕ لگہِ، اتھ کۄس تعلیٖم لگہِ، اتھ کۄس قرٲنی آیت چھِ پرٕنۍ۔ مکمل انشاءاللہ ییٚلہِ کتابہِ ہن گرٕ روزِ، پانس تہِ تُلو فٲیدٕ، گرن منٛز تہِ تُلناوہوکھ باقٕے فٲیدٕ۔ یِم کتاب واتن تۄہہِ برونٛٹھ کُن، لہذا سٲری تہٕ یہِ ہسا یہِ کرو یِم کتابہٕ حٲصِل۔ یِہوٚے چھُ ییٚمہِ مجلس ہُنٛد تبرُک آسان۔ صلى الله عليك يا رسول الله وسلم. صلى الله على محمد وعلى آل محمد وأصحاب محمد وأهل بيت محمد. کربلس منٛز کیٛاہ گوٚو، حسین بر زمین پیوٚو، زمینو تہِ تراس کھیوٚو، ووٚد کوٚت آسمانو۔ صلى الله على محمد. وأصحاب محمد وأهل بيت محمد. خوٗن مہرازس زُو وندس، رب سٕنٛدِس بہادُر بندس۔ کربلس منٛز عیال ہیٚتھ ییٚمہِ باغ دیٖنو سگنو۔ پٔرِو سٲری صلى الله على وأصحاب محمد۔ تو لہذا میانیو جوانو، میانیو بزرگو، آؤ دیکھو امام عالی مقام کا مرتبہ کتنا بلند اور بالا خدا نے کیا ہے۔ یِمن کۄس عظمت کٔر مےٚ رسول خداین عطا۔ ذرا سماعت کر لیجئے۔ سیدنا ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، میٲنِس نبی صٲبُن میزبان۔ آہا، میٲنِس نبی صٲبُن۔ یہِ کمہِ ساتن بنیو نبیس میزبان؟ ییٚلہِ کائناتٕکۍ نبی علیہ الصلوۃ والسلامن ہجرت کٔر مکہ پٮ۪ٹھ مدینہ پاکس کُن۔ اتہِ آے مدینٕکۍ جانثار، ہتہٕ حض ٹاٹھہِ نبی زُو حض وندوے، سونُے نہ سونُے گرٕ أنِو تشریف۔ اگر میون نبی ییٚمِس گرٕ وٲلِس گژھِ، حق دپہِ سون کیازِ آو نہٕ نبی؟ اگر میون نبی بدل کٲنٛسہِ یارس گژھِ، حق دپہِ نبی کیازِ آو نہٕ میون گرٕ؟ میون نبی یِمن یارن دپان، ہو میانیو وفادار غلامو، تُہۍ ما گٔژھِو پریشان۔ یہِ اکھ چھُم دپان میونُے گرٕ یہِ، یہِ اکھ چھُم دپان میونُے گرٕ یہِ، اکھ چھُم دپان میونُے گرٕ یہِ۔ اہن حض ٹاٹھہِ نبی، تیٚلہِ کیٛاہ وَنو؟ میون نبی علیہ السلام دپان، کانٛہہ پرواے چھُنہٕ، اس کا فیصلہ میری سواری کرے گی۔ بڑی بڑی آواز میں سبحان اللہ کہہ دو۔ اس کا فیصلہ میری سواری کرے گی۔ اہن حض ٹاٹھہِ نبی کِتھ پٲٹھۍ؟ دوٚپُن، ییٚتٮ۪ن میٲنۍ اوٗنٹِنۍ رُکہِ، یِہنٛدِس آنگنس منٛز یہِ رُکہِ، اللہ نبی بنہِ از تٔمۍ سٕے مہمان۔ سوٲرۍ گٔے پکان، سوٲرۍ گٔے پکان۔ میانیو عزیزو، میانیو بزرگو، یہِ سوٲرۍ گٔے حضرت ابو ایوب انصاری سٕنٛدِس آنگنس منٛز۔ أمۍ سٕے میلیو میزبٲنی ہُنٛد شرف۔ میانیو عزیزو، میانیو بزرگو، یہِ سیدنا ابو ایوب انصاری رضی اللہ تعالیٰ عنہ کرن بیان، دپان، بہٕ آوُس اکہِ دۄہ نبی صٲبنِس دربارس اندر۔ غور سے سماعت کر لیجئے، الگا دل کے کانوں سے سماعت کر لیجئے۔ سیدنا ابو ایوب انصاری رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ بہٕ نبی صٲبنہِ بارگاہ منٛز ژاوُس نا، اتہِ وُچھُم امام حسن، بیٚیہِ وُچھُم امام حسین، یِم دۄشوے بارٕنۍ نبی صٲبس کھۄنہِ منٛز گِنٛدان۔ کیٛاہ وُچھِم؟ یِم دۄشوے بارٕنۍ نبی صٲبس کھۄنہِ منٛز گِنٛدان۔ یام ابو ایوب انصاری اندر ژاو، دوٚپُن، میانہِ نبی علیہ السلام، تُہۍ چھِوا یِمن دۄشوٕنی اولادن محبت کران؟ میون نبی واپس جواب دِوان، آ میانہِ غلامہ، چون نبی چھُ یِمن دۄشوٕنی گوٚبرن کیٛاہ کران؟ محبت کران۔ نبی کرِ نا یِمن سۭتۍ محبت، تِکیازِ یِم چھِ میانہِ باغہِ دُنیہٕکۍ زٕ غلام۔ بڑِ ونو سٲری، یِم چھِ میانہِ باغہِ دُنیہٕکۍ۔ تلہٕ حض بڑِ ونو سٲری کلام، بہٕ ونہٕ نا اتھ اصل پٲٹھۍ تۄہہِ ترجمہٕ تہِ۔ یِم چھِ میانہِ باغہِ دُنیہٕکۍ زٕ غلام، نمبر 1 امام حسن، بیٚیہِ امام حسین۔ واے، تۄہہِ آسِوٕ میانیو جوانو وُچھمُت، میانیو بزرگو آسہِ وُچھمُت، تۄہہِ سٲری چھِو زانان، سانٮ۪ن گرن منٛز چھِنہ لۄکٕٹۍ لۄکٕٹۍ بچہِ اسہِ آسان۔ ییٚلہِ موج أمِس پننِس گوٚبرس کھۄنہِ منٛز تُلان، یہِ چھِ أمِس مۄبتن ونان، ہتا میانہِ گۄلابا، ونان چھا؟ ہتا میانہِ آفتاب کہِ اڑا، ونان چھا؟ ہتا میانہِ گُلالا، ہتا میانہِ آسمانا، ہتا میانہِ سۄنہٕ سٕنٛدِ یہِ ہسا یہِ گوٚبرا، ہتا میانہِ تارکھا۔ یہِ چھُ نہ جانے کم کم القابات أمِس پننِس گوٚبرس پننہِ کورِ کۄچھِ منٛز یہِ موج ونان، لیکن چانہِ وننہٕ سۭتۍ چھُنہٕ یہِ آفتاب بننٕے۔ بنان چھا؟ چانہِ وننہٕ سۭتۍ چھُنہٕ یہِ آفتاب بننٕے۔ اگر ژٕ نیٚچوِس ونکھ گۄلاب، یہِ چھُنہٕ بننٕے۔ اگر ژٕ نیٚچوِس ونکھ تارُک، یہِ چھُنہٕ بننٕے۔ مگر یہِ چھُ أنٛدرٕ ژےٚ محبت ونناوان، یہِ چھُ أنٛدرٕ ژےٚ عقیدت ونناوان۔ اللہ، تب جا کر کے تم اپنے بچوں کو ان القابات سے نوازتے ہو، ان القابات سے پکارتے ہو، ان القابات سے نام لیتے ہو۔ ہاں میٲنۍ موجی، اگر ژٕ نیٚچوِس گۄلاب ونان چھکھ نا، مگر گۄلابس چھُ بوٚڑ بارٕ صفت، اکھ چھُ یہِ خوٗبصوٗرت، بیٚیہِ چھُ اتھ منٛز خوشبو یِوان۔ ون یِوان چھا؟ تلہٕ حض بڑِ ونو سٲری۔ گۄلابس چھُ بوٚڑ صفت، اکھ چھُ یہِ رُت، بیٚیہِ کیٛاہ چھُس؟ اگر أسۍ ونو پننٮ۪ن شُرٮ۪ن گۄلاب، ون حض یِم چھا بنان؟ أسۍ کیٛازِ تیٚلہِ ونان؟ یہِ چھُ محبت۔ ژٕ چھُکھ ونان پننہِ نیٚچوِس، ہتا میانہِ آفتاب کہِ اڑٕ۔ سُہ ٲسِن کرٛہُنُے۔ ہتا میانہِ تارکہٕ، میٲنۍ زوٗن۔ چھِنہ ونان؟ نہ، ونان چھا کِنہٕ بہٕ چھُس یِہوٚے یوٗہٕے کتھٕ کران؟ چھِنہ أسۍ پننٮ۪ن بچن نہ جانے کم کم القابات؟ یہِ چھُ مےٚ بکوٹ، یہِ چھُ مےٚ کرٛہنہٕ ماز، یہِ چھُ مےٚ دِل، یہِ چھُ مےٚ نُندٕ بوٗن، یہِ چھُ مےٚ کیٛاہ تام، یہِ چھُ مےٚ کیٛاہ تام، یہِ چھُ مےٚ باغ، یہِ چھُ مےٚ سمندر، یہِ چھُ مےٚ دٔریاو، کیٛاہ تام، کیٛاہ تام۔ ہر کوئی باپ یا ہر کوئی ماں اپنے بچے کو ان خوبصورت القابات سے ضرور نوازتی ہے۔ مگر چانہِ وننہٕ سۭتۍ چھُنہٕ سُہ صفت أمِس منٛز موجود گژھان۔ ہائے، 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 اب نبی کا کمال دیکھو کیا ہے۔ ہزاروں فلسفیوں کی چنا چنی بدلی، نبی کی بات نہ بدلنی تھی نہ بدلی ہے۔ میرے آقا علیہ السلام جو اپنی زبان سے کہتے ہیں وہ ہو کے رہتا ہے۔ میانیو عزیزو، میانیو بزرگو، میون نبی ابو ایوب انصاری یس دپان، ہتا بہٕ کرنا یِمن گۄلالن سۭتۍ محبت، تِکیازِ یِم چھِ میانہِ باغہِ دُنیہٕکۍ زٕ غلام۔ مےٚ دوٚپ، میانہِ نبی، زُو وَن چانٮ۪ن یِمن کلامن۔ گۄلابس منٛز چھُ بوٚڑ چیٖز، سۄ گٔے خوٗبصوٗرتی بیٚیہِ مُشک۔ خوٗبصوٗرت تو امام حسین اور حسن ہے ہی، اس کے بعد اسی پہ کلام ہو جائے گا۔ لیکن میانیو عزیزو، میانیو بزرگو، اب دیکھنا یہ ہے، اگر میون نبی یِمن ونان، یِم گٔے میٲنۍ زٕ غلام، کیٛاہ یِمن منٛز چھا خوشبوے لبنہٕ یِوان کِنہٕ کِہیٖنۍ نہٕ؟ سٲری اگر مےٚ کُن چھِ دھیان سان توجہ تھٲیِتھ، پھر تمہیں بڑا مزہ آنے والا ہے۔ اکہِ لٹہِ کرٕ بہٕ بیٚیہِ کلام رِپیٖٹ۔ میون نبی ابو ایوب انصاری یس دپان، حسن تہٕ حسین چھِ باغہِ دُنیہٕکۍ زٕ گۄلاب۔ نبی چھُ یِمن مُشُک تہِ ہٮ۪وان۔ یہِ چھُ میون نبی ونان ابو ایوب انصاریس۔ نبی چھُ یِمن مُشُک اتھ حض یِوان ہٮ۪نہٕ۔ یہِ چھُ پنُن پان مہٕ گٔنٛزراو، ژٕ مہٕ دپ، یِمو تہِ پٔر نماز، أسۍ تہِ چھِ پران۔ یِمو تہِ کوٚر کینٛہہ تام، أسۍ تہِ چھِ کینٛہہ تام کران۔ نہیں۔ ژٕ اگر وُنہِ 5نٕے 10نٕے مِنٹن بیٚہکھ ہوٚتٮ۪ن تٔتِس تاپس، اتہِ چھِ عٲرقہٕ سۭتۍ بدبو یِوان۔ یِوان چھا؟ یہِ چھُ انسان اکھ عادت اکھ، یہِ چھُ انسانن نیچرلی سسٹم اکھ۔ لیکن میون نبی دپان، یِم چھِ میٲنۍ نبی چھُ یِمن کیٛاہ وُچھان؟ مُشُک تہِ ہٮ۪وان، محسوٗس تہِ کران۔ یُتُے یوت نہٕ کینٛہہ، امہِ مُشکہٕ سۭتۍ چھُ نبیَس کیف میلان، سرور میلان، سکوٗن میلان۔ آہا ہا ہا۔ اب اور ایک بات سن لیجیے۔ تو لہذا میانیو عزیزو، میانیو بزرگو، اور ایک بات سماعت کر لیجیے۔ آؤ دیکھو ان ہستیوں کا مقام کتنا بلند اور بالا ہے۔ یمن مقام دیون وول کُس؟ بولیے، یمن مقام دیون وول کُس؟ یمن مقام دیون وول کُس؟ خدا تہٕ رسول خدا۔ میانیو جوانو، میانیو بزرگو، اور ایک بات سماعت کر لیجیے۔ اللہ مشہور میٲنِس نبی صٲبُن حدیث مبارک، میون کائنات نبی علیہ السلام فرماوان، حسین منی وانا من الحسین۔ میون نبی علیہ السلام فرماوان، حسین چھُس بہٕ، بٕے چھُس حسین، امام حسن چھُس بہٕ تہٕ بٕے چھُس حسن۔ امیُک مطلب کیٛاہ گوٚو میانیو جوانو، میانیو بزرگو؟ گویا میون نبی چھُ ژےٚ سمجھاوان، میون نبی چھُ ژےٚ فکرِ تاران۔ میرا نبی تمہیں سمجھا رہا ہے۔ یُس یِمن دۄن محبت کرِ، تٔمۍ کوٚر نبیَس محبت۔ شاباش۔ یُس یِمن دۄن محبت کرِ، تٔمۍ کوٚر۔ یُس یِمن ماے بَرِ، تٔمۍ بٔر۔ یُس یِمن سۭتۍ دُشمنی تھایہِ، تٔمۍ تھٲو۔ یُس یِمن سۭتۍ عداوت تھایہِ، تٔمۍ تھٲو۔ رسول خدایس سۭتۍ عداوت، یہ بات تو تم نے بارہا سن کے رکھی ہے، اس بات پہ تم نے بار بار بیان سنا ہے۔ یہِ گوٚو اکہِ اینگلہٕ یہِ کلام، مگر بیٚیہِ اینگلہٕ اگر وٕچھو، چاہے نبی کا کردار، چاہے مصطفیٰ کے کردار کی بات کی جائے یا نبی کے گفتار کی بات کی جائے، نبی کے حسن و جمال کی بات کی جائے، میرے نبی کی شجاعت کی بات کی جائے، میرے نبی کی ہیبت کی بات کی جائے، اللہ میرے نبی کا چلنا ہو، اٹھنا ہو، بیٹھنا ہو، جس لحاظ سے بھی تمہیں نبی کا مظہر کامل دیکھنا ہو، ایک امام حسن کو دیکھو، ایک امام حسین کو دیکھو۔ تلا کلام سمجھو، تلا کلام سمجھو۔ نبی صٲبُن ونُن، حسین چھُس بہٕ، بڑِ بڑِ حسین چھُس۔ تَلہٕ حض یوٚتام تُہۍ بڑِ ؤنِو، توٚتام کرٕ بہٕ کلام۔ حسین چھُس، بٕے چھُس، حسن چھُس بہٕ، بٕے چھُس۔ زٕ چیٖز کٔرۍ تۄہہِ سمان۔ اب دیکھنا یہ ہے، اگر نبی صٲب چھُ ونان حسین گوٚس بٕے، وۄنۍ گژھِ نا حسینس منٛز نبی اتھِ یُن؟ وۄنۍ گژھِ نا امام حسنس منٛز نبی اتھِ یُن؟ تو آؤ سنتے ہیں مولائے کائنات مولا علی رضی اللہ تعالیٰ عنہ پانہٕ بیان کران، پانہٕ روایت کران، فرماوان امام حسن اوس سرِ مبارک پٮ۪ٹھ سیٖنَے مبارکس تام نبیس مشابہ۔ کٲشِر پٲٹھۍ ونو ییٚمہِ آیہِ، امام حسن چھُ سرِ مبارک پٮ۪ٹھ سیٖنَے مبارکس تام نبیس ہیوٗ، اور سیٖنَے مبارک پٮ۪ٹھ پایہِ نازن تام چھُ امام حسین نبیس ہیوٗ۔ حضرت علی بیٚیِس جایہِ پانے بیان کران، دپان اگر کٲنٛسہِ تۄہہِ منٛز تمنا گژھِ، آے ہاے، آے، بُلند آواز سے بولو سبحان اللہ۔ اگر تۄہہِ منٛز کٲنٛسہِ کیٛاہ گژھِ، تمنا گژھِ، خواہش گژھِ، آرزو گژھِ، بہٕ وٕچھان سرِ مبارک پٮ۪ٹھ سیٖنَے مبارکس تام نبیس ہیوٗ کانٛہہ انسان۔ اہن حض، اسہِ کیٛاہ چھُ تمہِ ساتن کرُن؟ دپان کرنا کیا ہے، تمہیں امام حسن کو دیکھنا ہوگا۔ ییٚلہِ ژٕ امام حسن سٕنٛدِس رویس کُن نظر ترٛایکھ نا، تمہیں اس چہرے میں اپنا نبی دکھائی دے گا۔ ییٚمِس یہِ خواہش گژھِ، ییٚمِس یہِ تمنا گژھِ، ییٚمِس یہِ آرزو گژھِ، بہٕ وٕچھن سیٖنَے مبارک پٮ۪ٹھ، ییٚمہِ گردنہِ مبارک پٮ۪ٹھ پایہِ نازن تام نبی صٲبس ہیوٗ کانٛہہ انسان، دپان کرنا کیا ہے، تٔمِس پزِ امام حسین وٕچھُن۔ یُس امام حسینس اتھ وجودس نظر ترٛایہِ، سمجھ لینا اس نے نبی کا جسم مبارک ہی دیکھ لیا۔ اوے موٗجوٗب ییٚلہِ میانیو جوانو، میانیو نبی صٲبنہِ بظٲہِر وصال پتہٕ ییٚلہِ صحابین تمنا اوس گژھان، أسۍ کرہاو نبی صٲبُن دیٖدار تازٕ، أسۍ کرہاو نبی صٲبٕنۍ زیارت تازٕ۔ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ اَکہِ اَندٕ امام حسنس جمع کران، بیٚیہِ اَندٕ ٲسۍ امام حسینس جمع کران۔ ییٚلہِ یِم لرِ لوٚر دۄنوَے بارٕنۍ ٲسۍ بیٚہوان، آدھے میں نبی کا چہرہ چہرہ دکھتا تھا، آدھے میں نبی کا وجود دکھتا تھا۔ لہٰذا میانیو عزیزو، میانیو بزرگو، اور دیکھ لو ان مقام والوں کا مقام کتنا بلند ہے، ان ہستیوں کا جمال کتنا بلند ہے، ان ہستیوں کی عظمت کتنی بلند ہے۔ حذیفہ بن یمان رضی اللہ تعالیٰ عنہ، میٲنِس نبی صٲبُن اکھ صحابی، مگر عام صحابی چھُنہٕ کینٛہہ، عام نبی صٲبُن غلام چھُنہٕ کینٛہہ۔ أمِس متعلق میون نبی پانہٕ فرماوان، دپان، صاحب سر رسول اللہ، یہِ چھُ نبی صٲبُن رازدان۔ رازدان مطلب کیٛاہ گوٚو؟ ییٚلہِ میٲنِس نبیَس راز آسن ونُن، میون نبی چھُ أمۍ سٕے غلامس بُلٲیِتھ انان، ہتا میانہِ وفادار غلامہ، تلا میری بارگاہ میں آ جاؤ۔ ییٚلہِ یار یِوان، میون نبی علیہ السلام چھُس دپان، اہن، یہِ دپان اورٕ، میانہِ نبی ون حض کیٛاہ کرُن؟ میون نبی چھُس دپان، راز ونَے، راز ونَے۔ مطلب، أسۍ چھِ عام، چھِنہ؟ اَسہِ تہِ ییٚلہِ دِلٕچ کتھ وَنٕنۍ آسان، أسۍ چھا وٕنکٮ۪ن پِنجہِ پٮ۪ٹھ کٲنٛسہِ وَنان؟ ییٚلہِ خاص کانٛہہ کتھ چھَنہ آسان، یَتھ أسۍ راز وَنو، راز۔ یہِ چھِ أسۍ سوشل میٖڈیاہَس پٮ۪ٹھ ترٛاوان۔ تَلہٕ حض تُہۍ تھٔکِو۔ تہٕ اورٕ پیٖر صٲب وۄنۍ ییٚلہِ تُہۍ یِتھی بٕتھِ تھٲیِو برونٛٹھ کَنہِ، پَتہٕ کیٛاہ واز بوٗزِو تُہۍ؟ بہٕ چھُس اَوَے تۄہہِ تھوڑا ایٚکٹِویٹ کران، مےٚ دوٚپ نہ، اورٕ ییٚلہِ پیٖر صٲب یی، تٔمِس گژھِ باسُن نہ، ماحول چھُ بڑٕ اصل، ٹایٹ۔ دھیان چھا مےٚ کُن سارنٕے؟ تَلہٕ اَکہِ لَٹہِ وَنو گۄڈٕ سٲری سبحان اللہ محبتہٕ سان۔ وٕنہِ چھُ تھوڑا ہٮ۪س۔ راز ییٚلہِ وَنُن آسہِ، سُہ ما وَنو عام نفرس۔ اَمہِ خٲطرٕ چھُ چُنان اِنسان خاص، سُہ یُس اَتھ رازس قدر کرِ۔ ییٚلہِ کائناتُک نبی وَنہِ کٲنٛسہِ راز، آہا ہا ہا ہا، اس بندے کی عظمت کا عالم کیا ہوگا؟ تو لہٰذا میانیو عزیزو، میانیو بزرگو، میون نبی علیہ السلام صاحب سر رسول اللہ حذیفہ بن یمانس ونان، نبی چھُ راز باوُن۔ اللہ میانیو عزیزو، میانیو بزرگو، اللہ یہے صحابی مکان چھُ مسجد نبیس متصل، مسجد نبیس چھُ واریاہ قریب بسان، دُچن نمازن منٛز چھُ مسجد نبیس اندر آسان، اتہِ چھُ نماز پران، مگر کٔمِس پتہٕ کنہِ؟ مسجد نبی گۄڈنیُک امام چھُ۔ مسجد نبیُک امام چھُ گۄڈنیُک۔ أمِس اوس مکان بالکل مسجد نبیَس قریب۔ تہٕ دُہچٮ۪ن نمازن منٛز اوس یہِ حٲضِر، مگر شامچٮ۪ن اوس نہٕ حٲضِر گژھان کینٛہہ۔ تتھ اوس وجہ، أمِس ٲس گرِ موج، اکھ ٲس یہِ بُزرگ، بیٚیہِ ٲس یہِ بٮ۪مار۔ اہنٛدِ خدمت کہِ وجہ اوس نہٕ ہٮ۪کان شامچٮ۪ن نمازن منٛز یہِ حٲضِر گٔژھِتھ۔ اگر تُہۍ حٲضِر چھِو، بہٕ کرٕ بڑٕ رُت کلام۔ اہنٛدِ خدمت کہِ وجہ اوس نہٕ ہٮ۪کان یہِ شامچٮ۪ن نمازن منٛز حٲضِر، مگر تمنا اوس۔ اکھ دۄہ سپدیو تمناہس کھٔژ أنٛدرٕ گرٛٮ۪کھ، خٲہِش بڑے۔ یہِ گوٚو پننہِ ماجہِ۔ دوٚپُن، موجی، اگر ژٕ مےٚ آز اجازت دیٖہکھ، بہٕ پرٕ ہا نبیَس پتہٕ کنہِ شام نماز۔ کیازِ؟ تِکیازِ شام نمازن منٛز چھِ قراتِ بالجہر گژھان۔ آز چھِ میٲنۍ نوجوان موبایلن منٛز تھاوان قٲری سُنٛد قرآن۔ ہے، فلٲنۍ قٲری گوٚو یہِ۔ ہے، سکوٗن چھُ میلان ییٚلہِ قرآن چھُ پران۔ یا فلٲنۍ امام، یہِ چھُ حافظ کلام اللہ۔ کیٛاہ سا دلیل؟ ہے، ییٚلہِ قرآن چھُ پران، ییٚلہِ قرات چھُ کران، دل چھُ شہلان، دلس چھِ کھنجہِ گژھان تمہِ ساتہٕ۔ ارے، خود خیال کرو، ییٚلہِ صاحبِ قرآن پانہٕ آسہِ ہے قرآن پران۔ ہائے، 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 ہائے۔ کائنات کی کون سی آواز ہوگی یۄس اتھ آواز مقابلہٕ کرِ، یۄس اتھ آواز مشابہت کرِ؟ لہذا میانیو عزیزو، میانیو بزرگو، اللہ حذیفہ بن یمان، یہِ آو پننہِ ماجہِ، دوٚپُن، میٲنۍ موجی، شام نماز چھِ قریب، اگر ژٕ مےٚ اجازت دِیکھ، شوٹھ پرِ ہے نماز کٔمِس پتہٕ؟ کۄس نماز؟ شامٕچ نماز، قراتِ بالجہر۔ آز گوٚو چٲنِس ییٚمِس گوٚبرس تمنا۔ اللہ، واریاہ دۄہ ووتُم نبی صٲبُن قرآن بوزنسٕے، واریاہ دۄہ ووتُم نبی صٲبٕنۍ قرات بوزنسٕے۔ اگر موجی مےٚ ژٕ اجازت دِکھ نا، اکھ کرناون نبی پننہِ خٲطرٕ دعائے مغفرت، بیٚیہِ کرناون تاجدار چانہِ خٲطرٕ دعائے مغفرت۔ أمۍ دِژ پننہِ ماجہِ لالٕچ، موج ؤژھٕس اورٕ، دوٚپُن، میانہِ گوٚبرا، کانٛہہ نہ چھُنہٕ پرواے، ییٚلہِ ژےٚ تمنا گوٚوُے شوق، لوگُے، نیر کانٛہہ چھُنہٕ پرواے، نیر شامٕچ نماز، خۄفتنٕچ نماز پرزِ از رسول خدایس پٔتۍ کِنۍ۔ اللہ فرماوان، میانیو عزیزو، میانیو بزرگو، أمِس یارس ییٚلہِ تمنا گوٚو، گژھِ نا تمنا، کیازِ مےٚ پٮ۪وان یاد ابو موسیٰ اشعری، نبی صٲبُن بیٛاکھ غلام، دپان، بہٕ درٛاوُس اکہِ دۄہ نمازِ فجر پرنہٕ خٲطرٕ، امام چھُ نبی، مسجد چھِ مسجد نبویہ، نماز چھِ نمازِ فجر، نبی صٲبن چھُ سورہ والضحیٰ لوگمُت تلاوت کرُن۔ تلا تصورس منٛز نیٖتون پنُن دٮ۪ماغ، پنٕنۍ خیالات واتنٲیتو مدینہ پاکس۔ واللہ اللہ، والضحیٰس منٛز چھُ گۄڈٕنیتھٕے اللہ تعالیٰ نبی صٲبنہِ رویُک قسم کھٮ۪وان۔ ہتا ییٚلہِ صاحبِ قرآن منٛز نمازِ منٛز پننِس رویس پانے تذکر کرِ، انداز کیا ہوگا؟ ابو موسیٰ اشعری دپان، ییٚلہِ مےٚ قرات نبی صٲبٕنۍ سماعت کٔر، دپان، وُنہِ نہ چھُنہٕ تمیُک نشے وسان۔ ییٚلہِ کانٛہہ انسان کُنہِ جایہِ کانٛہہ عجیب معاملہٕ وٕچھان، دپان، وُنہِ چھُم نہٕ دِل منٛزے ژلان، وُنہِ چھُم نہٕ چشمو تلٕے ڈلان، وُنہِ چھُم نہٕ تمیُک نشے وسان۔ یِمے چھِ یار، یِم قرآن بوزنہٕ پتہٕ ونان، اسہِ چھُنہٕ وُنہِ نشے وسان۔ اس طرح ہمارے آقا علیہ السلام قرآن نماز میں پڑھا کرتے تھے۔ أمِس یارس تہِ گوٚو تمنا، بہٕ پرٕ شام نماز کتہِ؟ بڑِ ؤنِو، بڑِ ؤنِو سٲری۔ أمِس یارس تہِ گوٚو تمنا، بہٕ پرٕ شام نماز کتٮ۪ن؟ تاجدارس پٔتۍ کِنۍ کرٕ اقتدا۔ آج قرات بالجہر سنوں گا، مگر ماجہِ چھَن لالٕچ دِژمٕژ، اکھ کرناوان نبی چانہِ خٲطرٕ دعا، بیٚیہِ کرناوان پننہِ خٲطرٕ دعا۔ ییٚلہِ شام نماز ہٕنٛز بانگ گٔے، یہِ ژاو اندر، نماز پرنو نبی صٲبن، مگر اتفاقاً لوٚگ میون نبی آز نوافل زیادٕ پرنہِ۔ نفل چھُ مۄکلان، نبی صٲب بیٚیہِ کھڑا گژھان، اتہِ چھُ بیٚیہِ نفل لاگان، یہاں تک کہ نبی گوٚو نفل پران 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 پران، خۄفتن نماز وٲژ قریب۔ خۄفتن نماز وٲژ۔ أنٛدرٕ چھُ أمِس دِل کران وۄٹہٕ وۄٹہٕ۔ مےٚ چھُ گرِ ماجہِ کوٚرمُت وعدٕ، بہٕ کرناوَن نبی چانہِ خٲطرٕ دعا، بیٚیہِ کرناوَن پننہِ خٲطرٕ دعا۔ مگر نبی صٲب چھُنہٕ نفلو منٛزٕے مۄکلان۔ یہِ کرِ ہے عرضی پیش۔ آز بوٗزِو مقامِ نبی تہٕ مقامِ اہلِ بیت۔ یِمن کُس مقام دیُت خۄدایَن۔ کتھ چھِ مےٚ ییٚمہِ موضوع کہِ حوالہٕ کرٕنۍ، البتہ یہ واقعہ ہی ایسا ہے، اس میں اور بھی زیادہ پوائنٹ۔ امہِ منٛز چھِ باقی کتھ تہِ نیران، امہِ منٛز چھُ مزید مزٕ تہِ یِوان۔ دھیان چھا سارنٕے مےٚ کُن؟ نبی صٲب لوٚگ کیٛاہ پرنہِ؟ نفل پرنہِ۔ نماز وٲژ کۄس قریب؟ خۄفتن نماز۔ بلال آو بانگ پرنہٕ خٲطرٕ۔ ییٚلہِ بانگ ادا گٔے، خۄفتن نماز لٲج نبی صٲبن۔ ہُمِس چھُ أنٛدرٕ آرزو، بہٕ کرناون نبی دعا۔ مگر نبی صٲبن یام نمازِ عشاء لٔج پرناوٕنۍ۔ فرماوان، ییٚلہِ نمازِ عشاء تہِ مۄکلٲو نبی صٲبن پرنٲیِتھ، اللہ، ییٚلہِ نمازِ عشاء مکمل سپدے، وۄنۍ ہیوٚت نبی صٲبن پنُن گرٕ کُن رۄخ کرُن۔ یِمن زیارت نصیب آسہِ گٔمٕژ، تِمن چھُ وٕنکٮ۪ن تہِ پتہ، بین منبری و بیتی روضۃ من ریاض الجنہ۔ ییٚمہِ نبی صٲبنہِ ممبر پٮ۪ٹھ کھوورِ سایڈِ برابر حجرِ عائشہ تام یُس یہِ جگہ چھُ، یہِ فرمو نبی صٲبن، یہ جنت کا ایک باغ ہے۔ نبی صٲبس اوس امی اندٕ پنُن مکان، نبی صٲبس اوس حجرِ عائشہ امی اندٕ۔ ییٚلہِ خۄفتن نماز ادا گٔے، نبی صٲبن ہیوٚت وۄنۍ پنُن گرٕ کُن رُخ کرُن۔ یام نبی صٲب درٛاو، حذیفہ بن یمان درٛاو پتہٕ پتہٕ، ہنا پوٚک یہِ تیزٕے پہم۔ اتہِ گٔے قدمن ہٕنٛز آواز کھڑا، اتہِ گٔے قدمن ہٕنٛز آہٹ کھڑا۔ نبی صٲبس باسیو، کُس تام چھُ پتہٕ پتہٕ پکان۔ نظر دِنہٕ بغٲرٕے امہِ پتن گژھِ بڑِ بڑِ سبحان اللہ گژھُن۔ ییٚلہِ تۄہہِ مقام سمجھ یِیہِ، ییٚلہِ تۄہہِ کلام سمجھ یِیہِ، ییٚلہِ آہٹ پٔتۍ کِنۍ بڑے، نبی صٲبن ترٲو نہٕ پتھ کُن نظر کینٛہہ، بلکہِ پتھ کُن نظر دِنہٕ بغٲرٕے چھُ میون نبی دپان، من ھذا، کم سا چھُ؟ کم سا؟ اورٕ کیٛاہ گژھِ حذیفہ ونُن؟ پتہٕ چھُ حذیفہ۔ مگر نبی صٲبن دیُت نہٕ موقعے وننس۔ سوال کوٚر نبیَن پانے، کم چھُو؟ پانے ووٚن نبیَن، من ھذا، کم سا چھُ؟ احذیفہ؟ ژٕ ما چھُکھ حذیفہ؟ یِم دپان نبیَس چھےٚ پَے لگان۔ ژٕ وٕچھ، یہاں لفظوں کا سہارا نہیں لینا پڑتا ہے۔ یہاں میرا نبی بند لبوں کی بولیاں بھی سماعت کر لیتا ہے۔ میون نبی سوال کرن، "من ھذا؟" کون ہے پیچھے؟ اورٕ گژھِ یار ونُن، بہٕ حض چھُس فلٲنۍ غلام، مگر میون نبی نہٕ وننس موقعے دِوان۔ میون نبی اورے دپان، "أحذيفة"، ژٕ ما چھُکھ حذیفہ؟ اورٕ گٔے آواز، یا رسول اللہ، اہن حض ٹاٹھۍ نبی، بہٕ حض چھُس حذیفہ۔ وۄنۍ کوٚر نبی صٲبن سوال، دوٚپُن، "ما حاجتك؟" تلہ کیٛاہ چھُے حاجت؟ جو لوگ کہتے ہیں نا مصطفیٰ کو کہاں پتہ چلتی ہے، تو آ جاؤ دیکھ لو۔ میون نبی دپان، کیٛاہ چھُے حاجت؟ نبی صٲب ہیٚکہِ نا یہِ تہِ ؤنِتھ، کیٛاہ دٔلیٖل، کیٛاہ وجہ، ژٕ کیٛازِ پتہٕ پتہٕ، گرٕ کیٛازِ گوٚکھ؟ ژٕ نے عام چھُکھ یِوانٕے یِمن نمازن، وٕنکٮ۪ن کپٲرۍ یور؟ گژھِ نا مختلف سوال، مگر نبی صٲبن کوٚر سوالٕے سُے یُس ہُمۍ چھُ دٮ۪ماغس منٛز سوٗنٛچمُت۔ تلہ حض سبحان اللہ ونو بڑِ پہم۔ "ما حاجتك؟" میون نبی علیہ السلام چھُ دپان، او میانہِ غلامہ حذیفہ، ون کیٛاہ چھُے ضروٗرت، کیٛاہ چھُے میانہِ غلامہ حاجت؟ وۄنۍ گژھِ نا حذیفہ اورٕ وَنُن، میانہِ نبی، تۄہہِ چھو میٲنۍ حال پتہ، آز موٚنگُم پننہِ ماجہِ ٹایم، میانہِ خٲطرٕ کٔرتو دعا، بیٚیہِ کٔرتو میانہِ ماجہِ خٲطرٕ دعا، لیکن نہ نہ، میرے نبی نے موقع نہیں دیا۔ یام نبی صٲبن سوال کوٚر، "ما حاجتك؟" سوال کوٚر نبی صٲبن یورے، اورٕ گژھِ نا حذیفہ امیُک جواب واپس دیُن، مگر میٲنۍ نبیَن دیُت نہٕ موقعہٕ کینٛہہ۔ امہِ پتن ؤنۍزیو بڑِ بڑِ سبحان اللہ۔ میرے آقا نے خود سوال کیا، بتا میرے غلام، تمہیں کیا چاہیے؟ میون نبی پانے دپان، غفر اللہ لك ولأمك، نیر خداے کرنے ژےٚ تہِ مغفرت تہٕ چانہِ ماجہِ تہِ مغفرت۔ نہ دیُت نبیَن سوالٕے کرنہٕ، نہ دیُتنس اورٕ جوابٕے وننہٕ۔ سوال تہِ نبی پانے ونان، جواب تہِ پانے ونان۔ أتھۍ ووٚن اعلیٰ حضرت صٲبن، دوٚپُن، سرِ عرش پر ہے تیری گزر، دلِ فرش پر ہے تیری نظر۔ ژٕ چھُکھا ونان نبیَس کتہِ چھِ پتہ لگان، ژےٚ یہِ دِلس منٛز چھُ، تہِ چھِ تٔمِس سٲرٕے وٕنکٮ۪ن تہِ پتہ۔ سرِ عرش پر ہے تیری گزر، دلِ فرش پر ہے تیری نظر۔ ملکوت و ملک میں وہ کوئی شے نہیں، وہ جو آقا تجھ پہ عیاں نہیں۔ نبی صٲبن ووٚن حاجت تہِ اورے، حاجتس کوٚرنس دستخط تہِ اورے۔ وۄنۍ کیٛاہ وَنہِ؟ أمِس یہِ اوس، تہِ ووٚن نبیَن اورے۔ اتھ ووٚن نبی صٲبن جواب تہِ اورے۔ وُچھ وۄنۍ نبی صٲبن دوٚپُس، وۄنۍ تہِ آوُکھ، وۄنۍ بوز کتھ۔ بڑِ پہن، بڑِ پہن، بڑِ پہن۔ وۄنۍ تہِ، وۄنۍ بوز کتھ۔ کتھ چھِ مےٚ ییٚمہِ کانفرنس ہٕنٛدِ حوالہٕ کرٕنۍ، یُس مےٚ یہِ سورُے واقعہ أتھۍ پٮ۪ٹھ بوزنو تۄہہِ۔ نبی صٲبن دوٚپُس، اب تم آ ہی گئے، حاجت تو میں نے بول ہی دیا، حاجتس کٔر مےٚ روٲیی پانے، خداے کرنے ژےٚ تہِ مغفرت، چانہِ ماجہِ تہِ کٔرِن مغفرت۔ بوز وۄنۍ میانہِ غلام، وٕنۍ وٕنۍ آو میٲنِس دربارس منٛز فرشتہٕ، لیکن عام فرشتہ چھُنہٕ یہِ کینٛہہ، یہِ آو آز آسمان پٮ۪ٹھ گۄڈنِکۍ لٹہِ میٲنِس دربارس منٛز۔ خدایس اجازت منٛگِتھ زٕ کامہِ کرنہٕ خٲطرٕ۔ اہن حض ٹاٹھۍ نبی، کۄس کۄس کٲم؟ دوٚپُن، نمبر 1، چٲنِس نبیَس سلام کرنہٕ خٲطرٕ۔ أمۍ مونٛگ خدایس اجازت، میانہِ ربا، مےٚ دِ اجازت، بہٕ کرٕ ہا نبیَس، نبی صٲبنہِ دربارس منٛز گٔژھِتھ سلام۔ خدایَن دوٚپنس، کانٛہہ پرواے چھُنہٕ۔ اہن حض ٹاٹھۍ نبی، آز ییٚلہِ أسۍ اعتقٲدۍ وۄتھان مسجدن منٛز سلام پرنہِ، ہُپٲرۍ تہِ کانٛگڑ وسان تہٕ یپٲرۍ تہِ کانٛگڑ وسان، ہُپٲرۍ تہِ اعتراض کھڑا گژھان، یپٲرۍ تہِ اعتراض۔ کیٛاہ سا دٔلیٖل؟ ہے، سلام چھُو تُہۍ پران، یہِ چھا کُنہِ جایہِ ثٲبت؟ تُہۍ گژھِ نہٕ سلام پرٕنۍ کینٛہہ۔ میں کہتا ہوں، کائنات میں وہ کوئی چیز نہیں ہے جو میرے نبی کو سلام نہ پڑھتی ہوگی۔ حضرت مولائے کائنات مولا علی رضی اللہ تعالیٰ عنہ فرماوان، دپان، مۄکچن گلین منٛز ییٚلہِ بہٕ نبی صٲبس پتہٕ پتہٕ اوسُس نیران، یِم تہِ آیٹم، یِم تہِ چیٖز، چاہے کُلۍ، چاہے پہاڑ، چاہے چرند، چاہے پرند، جو بھی سامنے آتے تھے، سٲری ٲسۍ نبیَس سلام اورے کران۔ اکہِ غزوہ پٮ۪ٹھ آو اگر نبی صٲب واپس۔ أکِس جایہِ کوٚر نبی صٲبن ہنا آرام۔ اتہِ ییٚلہِ چشمہٕ ترٛایہِ کھٮ۪ل، اتہِ وُچھُکھ کُل اوس ہوتٮ۪ن، صحابی وُچھ پننیو چشمو منظر۔ یہِ آو موٗل چیٖرِتھ۔ نبی صٲبس کوٚرُن سایہِ۔ صحابی دپان، ٹاٹھۍ نبی، یہِ کیٛاہ منظر؟ اسہِ وُچھ پننیو چشمو، أمۍ پرٛیٹۍ موٗل، یہِ ووت تُہنٛدِس بارگاہس منٛز۔ نبی صٲبن دوٚپ، دوٚپنکھ، أمۍ کوٚر خدایس عرض، میانہِ ربا، آز میلیو موقعہٕ مےٚ زیارتُک۔ نبی آو آز مےٚ یپٲرۍ سالس، مےٚ دِتہٕ وٕنکٮ۪ن موقعہٕ، بہٕ کرٕ ہا نبی صٲبنہِ صٲبنِس بارگاہس منٛز قریب گٔژھِتھ نبیَس سلام۔ ارے چرندے نبی کو سلام کرتے ہیں، پرندے سلام کرتے ہیں، یہ درخت نبی کو سلام کرتے ہیں۔ مگر أزیُک مسلمان، پننِس پانس مسلمان ونن وول چھُ دپان، یہِ چھُنہٕ جٲیز۔ دھیان چھا مےٚ کُن؟ مگر الحمدللہ، اسہِ نِش چھُنہٕ یہِ ناجٲیزُک تصور۔ ہم پڑھتے تھے، پڑھتے ہیں اور پڑھتے رہیں گے انشاءاللہ عز و جل۔ لہذا میانیو عزیزو، میانیو بزرگو، میون نبی علیہ الصلوۃ والسلام پننِس أمِس یارس ونان، ہتا میانہِ وفادار یارا، فرشتہٕ آو آسمان پٮ۪ٹھ کٔژ کامہِ کرنہٕ خٲطرٕ؟ نمبر 1، نبیَس کیٛاہ کرنہِ؟ سلام گزارنہٕ خٲطرٕ۔ اور نمبر 2، یہِ بشارت بوزناونہٕ خٲطرٕ۔ امہِ پتہٕ گژھِ بڑِ پہن سبحان اللہ تُہنٛزِ آواز، تُہنٛزِ زبٲنۍ نیرُن۔ اہن حض، ٹاٹھۍ نبی علیہ السلام، دوسری کون سی کام ہے؟ میون نبی علیہ السلام چھُس فرماوان، دوسرا چیز تو یہ ہے، یہِ فرشتہٕ آو مےٚ وننہٕ خٲطرٕ، فاطمہ چھِ جنت چٮ۪ن خاتوٗنن سردار، امام حسن تہٕ امام حسین چھُ جنت کٮ۪ن جوانن سردار۔ صلی اللہ علیک۔ صلی اللہ علیہ۔ یِم ہا چھِ چٲنۍ تہٕ میٲنۍ ووٹنگ۔ اَسہِ یی کانٛہہ تہِ ووٹ منٛگنہٕ خٲطرٕ، چاہے یہِ متقی چھا، پرہیزگار چھا، یا أمۍ سُنٛد سٹیٹس کمہِ آیہِ آسہِ، لوگ تو آنکھ بند کر کے اس کو ووٹ ڈالتے ہیں۔ یُس زن ژٕ چھُن سردار بناوان، یُس زن بہٕ چھُسن سردار بناوان، لیکن ضروٗری چھُنہٕ یہِ آسہِ سرداریتس قٲبِل، مگر ییٚمِس خۄدا سردار بنایہِ، نبی سردار بنایہِ، پانے کٔرِو خیال میانیو جوانو، میانیو بزرگو، دپ یہِ چھُنہٕ عام کینٛہہ، یہِ چھُ سردٲریتس قٲبلے آسان۔ ارے، ژٕ مانتن یزیدی جنتی، مگر سردار چھُے میونُے حسین۔ بڑِ، بڑِ، بڑِ سبحان اللہ۔ ژٕ مانُن یزید جنتی، مگر سردار چھُے میونُے حسین۔ ژٕ مانتن یزیدی مسلمان اصل، مگر سردار چھُے میونُے حسین۔ ژٕ مانتن یزید چھُ متقی، مگر سردار چھُے میونُے حسین۔ او حسینی کانفرنس میں آنے والوں، میرے جوانوں، ہتا حسینی کانفرنس کیٛاہ پیغام چھُ أزکٮ۪ن میانٮ۪ن یِمن جوانن دِوان؟ امام حسین نے اپنے آل کو، اپنے مال کو میدان کربلا میں لے جانے کے بعد سب کچھ اللہ کی رضا کے لیے لٹا دیا۔ اما کیازِ لُٹو امام عالی مقامن؟ اور چھُ یزید آفر کران امام حسینس ونان، اے امام حسین، اگر ژٕ مےٚ سۭتۍ، بڑِ ونو سٲری، اگر ژٕ مےٚ سۭتۍ بیعت امام عالی مقام کرکھ نا، میں تمہیں شہرت دوں گا، میں تمہیں تخت دوں گا، میں تمہیں تاج دوں گا، میں تمہیں پیسہ دوں گا، تمہیں قتل نہیں کیا جائے گا۔ اگر ژٕ امام حسین یزیدس سۭتۍ بیعت کرکھ، لیکن امام عالی مقام چھُ یورٕ اکے واپس جواب دِوان، حسین کٹ سکتا ہے، حسین، نہ یوتام تُہۍ بڑِ ؤنِو سٲری، حسین کٹ سکتا ہے مگر یزید کے سامنے جھک نہیں سکتا ہے۔ حسینی کانفرنس میں آنے والے میرے جوانوں، امام حسین تمہیں کیا سمجھا رہا ہے؟ امام حسین تمہیں کیا سکھا رہا؟ اورٕ نہ آو کٕہٕنۍ، ییٚلہِ پیٖر صٲب یی، بہٕ دِمہٕ بٔڑ کرٛٮ۪کھ۔ پتہٕ چھا میٲنۍ جُرت، مےٚ چھا کۄٹھٮ۪ن منٛز تیوٗت ہوش، بہٕ روزٕ ییٚتنٕے؟ تۄہہِ چھا دھیان مےٚ کُن؟ بہٕ گوس کھڑا امہِ موٗجوٗب، مےٚ دوٚپ تاکہِ تُہۍ تہِ روٗزِو ایکٹیویٹ، امہِ سۭتۍ لگہِ تۄہہِ تہِ پتہ، پیٖر صٲب چھُ بالکل قریب۔ انشاءاللہ زیادٕ نہٕ کینٛہہ، یِوان والٮ۪ن 10 مِنٹن منٛز ما آسن پیٖر صٲب انشاءاللہ۔ 5 مِنٹ لگن، أکہِ طارق صٲبن ووٚن، أمۍ کڑِ بجہِ پانٛژھ اونٛگجہِ نٮ۪بر۔ تھٲیِو دھیان سٲری مےٚ کُن، وۄنۍ لولن تہٕ محبتن سبحان اللہ۔ امام عالی مقام نے میدان کربلا میں جانے کے بعد تمہیں سکھایا، حسین کٹ سکتا ہے، بولیے حسین، مگر یزید کے سامنے جھک نہیں سکتا ہے۔ حسین لُٹو پنُن عیال، حسین لُٹو پنُن مال، حسین نے جان پیش کی اللہ کی رضا کے خاطر، مگر اپنا ہاتھ یزید کے ہاتھ میں نہ دیا۔ اما امام عالی مقامن کیازِ چو جامِ شہادت؟ دلیل کیٛاہ نوجوانا؟ دلیل ٲس اکے، تاکہ وقتُک جوان بنیم أسۍ، مگر ژٕ بنیوکھٕے نہٕ، تاکہ وقتہٕ کِس جوانس گژھِ دٲر سجٕنۍ۔ آپ نے سجائی نہیں۔ نہیں۔ وقت کِس جوانس گژھِ عمامہٕ سجُن، آپ نے سجایا نہیں۔ وقت کِس جوانس گژھِ شریعت برابر لاگو آسُن، مگر آپ نے کیا نہیں۔ ہاں میانہِ جوانا، آز چھُے ژےٚ تہِ دعویٰ، آز چھُ مےٚ تہِ دعویٰ، ہمارے دل میں حسین بسا ہے، ہمارے دلوں میں حسین کی محبت ہے۔ دعویٰ کرُن چھُ سہل، مگر دلیل گٔژھ آسٕنۍ میانہِ جوانا۔ چون دعویٰ چھُ، مےٚ چھُ امام حسین سۭتۍ محبت، لیکن فکر تو تم پہ یزید کی پائی جاتی ہے، تعلیم تو تم پر یزید کی پائی جاتی ہے۔ یہِ یزید سُنٛد مشن اوس نا، یہِ یزید سٕنٛز تعلیٖم ٲس نا۔ آز چھُ میون نوجوان تٔتھۍ تعلیٖمس مطابق پنُن زندگی گُزاران۔ وَن صحیح چھا کِنہٕ غلط؟ تَلہٕ بڑِ کرو کلام۔ اگر اسہِ دعویٰ چھُ زبٲنۍ أسۍ گٔے حسینی۔ ہاں۔ وَن سا امام حسینن کیازِ دیُت زُو کربلہٕ کِس میدانس منٛز؟ نبی سُنٛد شریعت گژھِ بچُن۔ دیُت نا؟ تَلہٕ سا ژےٚ کوٗتاہ بچووُتھ؟ وقتُک مسلمان گژھِ نمٲزۍ گُزار روزُن۔ ژٕ کوٗتاہ روٗدُکھ؟ چٲنِس کلس پٮ۪ٹھ گژھِ ٹوٗپۍ سجٕنۍ۔ آپ نے کتنی سجائی؟ ژٕ گژھکھ با کردار، با حیا بنُن۔ آپ کتنے بنے؟ یہِ چھُنہٕ زبٲنی یوت وَنُن کینٛہہ، ہم حسین کے دیوانے۔ یہِ نعرٕ لگاوُن چھُ سہل، مگر اتھ نعرس تحت پتہٕ پنٕنۍ زندگی گُزارٕنۍ، وہ بڑا کام ہے، وہ سب سے بڑا کام ہے۔ دھیان چھُوا سارنٕے مےٚ کُن؟ وہ سب سے بڑا کام اور سب سے بڑا مشن ہے۔ امام حسینن ہیٚچھنٲو کربل کِس میدانس منٛز وفادٲری کہ اگر سر بھی کٹ جائے مگر ایمان کا سودا نہیں کرنا، عقیدے کا سودا نہیں کرنا۔ تہٕ الحمدللہ رب العالمین، سُے رنگ چھُ مےٚ وٕنکٮ۪ن پننِس مُرشِدس منٛز نظرِ گژھان۔ تمی فکرِ ہُنٛد رنگ چھُ مےٚ وٕنکٮ۪ن مولانا عبدالرشید داؤدی صٲبس منٛز نظرِ گژھان۔ کیونکہ ہم اس صدی کی بات، اس وادی کی بات، اس مشن کی بات کریں گے۔ مارکیٹس منٛز آیے نتہٕ بٔڑۍ بٔڑۍ مولوی صٲب، بٔڑۍ بٔڑۍ دستار لٲگِتھ۔ راتھ تام ونیاو تِمو تہِ صحیح مشن۔ نہ جانے منٛز باگ کیا گوٚو۔ وہ بولنے لگے، ییٚمہِ سۭتۍ غٲر گٔے خۄش۔ لیکن میرے داؤدی نے آج سے کئی سال پہلے بتا کے رکھ دیا، داؤدی تنہا رہے گا مگر عقیدے کا سودا نہیں کرے گا۔ دھیان چھا مےٚ کُن؟ زمانہ فیصلہ کر رہا ہے۔ زمانہٕ چھُ وٕنکٮ۪ن پانہٕ فٲصلہٕ کران۔ لُکھ کٔمِس کُن چھِ، کس کُن چھِنہٕ۔ لُکھ چھِنہٕ دارمدار کران ویسے کینٛہہ۔ یہِ گژھِ آسُن از طرفِ خۄدا۔ نتہٕ چھِ ییٚتہِ کالہٕ گژھان کانٛہہ ہِٹ، سُہ چھُ صُبحن بیٚیہِ فِٹ گژھان۔ تۄہہِ چھا دھیان مےٚ کُن؟ مگر میٲنِس پیرس چھُ اللہ تعالیٰ دۄہ کھۄتہٕ دۄہ مقام ہیوٚرُے کران۔ ہے، ہے، ہے۔ داؤدی چھُنہٕ وٕنکٮ۪ن ژھوٚرُے ناو کینٛہہ، یہِ چھِ پہچان۔ خبر اگر تۄہہِ کتھ چھِ سمجھ یِوان تہٕ تُہۍ ؤنِو بڑِ سبحان اللہ اکہِ لٹہِ۔ یہِ چھُنہٕ ژھوٚرُے ناو کینٛہہ، یہِ چھِ پہچان۔ یہِ چھُ الحمدللہ وٕنکٮ۪ن سُہ ناو بنیومُت، جس نام کو سننے کے بعد جوانوں کے دل کی دھڑکنیں تیز ہو جاتی ہے۔ مگر کچھ لوگوں کی دھڑکنیں بیٹھ بھی جاتی ہے۔ یہِ چھُ اثر اتھ ناوس۔ یی چھُ امام حسین ہیٚچھناوان۔ ییٚلہِ ژٕ وفادار روزکھ، اگر ژےٚ اتھ وفادٲری منٛز گردن تہِ پیٚیی نا دِنۍ، دیٖزِ، مگر سودا کٔرۍزِ نہٕ ایٖمانس کینٛہہ۔ بڑِ پہن ونو سٲری، سودا کٔرۍزِ نہٕ ایٖمانس۔ یہی حسینی کانفرنس ہمیں سکھا رہی ہے۔ أسۍ کوٗتاہ مقام کرو یِمن ہستین ہُنٛد بیان، أسۍ کۄس کۄس عظمت کرو بیان، أسۍ کۄس کۄس شان کرو بیان، أسۍ کۄس کۄس عظمت، کۄس کۄس فضیلت کرو بیان۔ کیازِ؟ أسۍ ہیٚچھنٲیِکھ، اَسہِ آو وننہٕ کہ کس زبان سے ہو بیاں مدحِ شانِ اہلِ بیت۔ اَسہِ نِش چھِنہٕ تِم الفاظٕے، اَسہِ نِش چھَنہٕ سۄ زبانٕے، اَسہِ نِش چھَنہٕ سُہ جُرتٕے، اَسہِ نِش چھُنہٕ سُہ تیوٗت سیٖنے چوڑٕ یتھ منٛز أسۍ تِم الفاظ وُزناوہوکھ، پتہٕ کرو اہلِ بیتن ہٕنٛدِس شانس منٛز۔ ییٚتہِ قرآن قرآن کرِ پانہٕ یِہنٛز عظمت بیان۔ ییٚتہِ صاحبِ قرآن میون نبی علیہ السلام کرِ یِہُنٛد مقام پانہٕ بیان۔ وہاں تمہاری اور میری کیا مجال ہے؟ تتٮ۪ن کیٛاہ ونہٕ بہٕ نسا، مے تگہِ یِہُنٛد مقام رنزناوُن۔ البتہ أسۍ چھِ وۄنۍ پنُن پان یِمن سۭتۍ جوڑان، أسۍ چھِ پننہِ لولُک اظہار کران، أسۍ چھِ پننہِ محبتُک اظہار کران، ورنہ أسۍ ہٮ۪کو نہٕ، سٲنۍ زبانٕے چھنہٕ اتھ قٲبِل۔ أسۍ کیٛاہ ہٮ۪کو یِہنٛز عظمت بیان کٔرِتھ، یِہنٛز عظمت رنزنٲوِتھ؟ البتہ یِمن پروگرامن ہُنٛد چھُ اکھ خاص مُدعا تہٕ مقصد آسان، تاکہ اسہِ گژھِ نسبت یِہنٛدِس ناوس سۭتۍ، تہٕ یِم رٹن انشاءاللہ پگاہ اسہِ قیامت کہِ دۄہ پننِس مبارک دامنس تل۔ یہِ چھُنہٕ کانٛہہ ہواہس منٛز کلام کینٛہہ۔ اتھ فرمو میٲنۍ نبی پاک علیہ السلامن اکہِ دۄہ، تاجدار آو اکہِ دۄہ، امام عالی مقام چھُس اکٮ۪ن، امام حسن تہٕ امام حسین، اکٮ۪ن چھُ اکھ نیٚچوٗ، بیٚین چھُ بیٛاکھ نیٚچوٗ۔ نبی صٲبن کوٚر اعلان، دوٚپُن، یُس مےٚ سۭتۍ، بڑِ ونو سٲری، یُس بیٚیہِ میانٮ۪ن یِمن دۄن نیٚچوٮ۪ن سۭتۍ، بیٚیہِ یِہنٛدِس مٲلِس حضرت علی یس سۭتۍ، بیٚیہِ یِہنٛزِ ماجہِ حضرت فاطمہ سۭتۍ محبت کرِ، بڑِ بوٗزیو پیغام، لولن بوٗزیو پیغام، دِلہٕ سان بوٗزیو پیغام۔ بیٚیہِ دۄہراو بہٕ اکہِ لٹہِ، میون نبی دپان، یُس مےٚ سۭتۍ، یُس میانٮ۪ن یِمن دۄن نیٚچوٮ۪ن سۭتۍ، بیٚیہِ یِہنٛدِس مٲلِس تہٕ ماجہِ سۭتۍ محبت کرِ۔ اہن حظ، ٹاٹھۍ نبی، تس کیٛاہ میلہِ؟ دوٚپُن، سُہ آسہِ قیامت کہِ دۄہ میٲنِس جنتس منٛز میٲنِس درجس سۭتۍ۔ جنت تو سب کو ملے گی۔ ییٚلہِ ژٕ صحابین ہٕنٛز تڑپ وٕچھکھ نا، تڑپ، تِمو کٔر ییٖژ عبادت، تِمو کٔر ییٖژ محنت کہِ خداین لگٲو تِمن قرآنس منٛز مۄہر، رضی اللہ عنہم ورضوا عنہ۔ یِم گٔے مےٚ رٲضۍ، بہٕ گوس یِمن رٲضۍ۔ امہِ ہیوٚر چھا بیٚیہِ کینٛہہ؟ نبی صٲبن دِژ جنتٕچ بشارت تہِ، امہِ ہیوٚر چھا بیٚیہِ کینٛہہ؟ مگر یِمن ٲس تیٚلہِ تہِ تڑپ، ٹاٹھۍ نبی، اسہِ چھُنہٕ یہِ جنت ضروٗرت۔ اہن تیٚلہِ کیٛاہ؟ اسہِ چھُ سُہ جنت ضروٗرت یتھ منٛز تُہۍ ٲسِو یا رسول اللہ۔ ہائے، ہائے، ہائے۔ یہِ کوٚر نبی صٲبنیو صحابیو تمنا، ہمیں وہ جنت چاہیے جس میں صاحب جنت موجود ہو۔ تابحال ییٚلہِ وۄنۍ میون نبی یورے ونہِ کہِ یُس مےٚ سۭتۍ، میانٮ۪ن گوٚبرن سۭتۍ، یِہنٛدِس مٲلِس ماجہِ سۭتۍ محبت کرِ، سُہ آسہِ قیامت کہِ دۄہ میٲنِس جنتس منٛز نبیَس سۭتۍ، یعنی بصورت خدمت گزار۔ اس سے بڑھ کر اور تمہیں کیا چاہیے؟ یہی سب سے بڑی کامیابی ہے، یہی سب سے بڑی کامرانی ہے۔ یوٚتتھ تام یِم تۄہہِ تام یہِ۔